شیٚیِمہِ جمٲژ باپتھ کٲشُر تہٕ عنوان چھُ حسن شاہ کامہِ ہُنٛد۔ گوٚبرا، اَسہِ کٔرۍ اوترٕ أڑۍ سوال، وۄنۍ چھِ آز پٲنٛژمہِ سوال پٮ۪ٹھ کَرُن۔ ٹاٹھیو بچو، کھُلٲیِو کِتاب۔ صفحہ نمبر چھُ 43۔ لفظ رلٲوِتھ بنٲیِو جملہٕ۔ اَتھ چھِ دِتھ یِم کٔژ ڈَبہٕ؟ اَکھ، زٕ، ترٛےٚ تہٕ ژور ڈَبہٕ۔ کٔژ ڈَبہٕ چھِ دِتھ؟ ژور ڈَبہٕ۔ أکِس ڈَبَس منٛز چھُ حسن شاہ، لارَن صاحب، وزیٖر پنُن، حٲفظ غلام رسوٗل، شِوا، رٔنبیٖر سِنٛگھ۔ دوٚیمِس ڈَبَس منٛز چھُ اوس۔ ترٛیٚیِمِس ڈَبَس منٛز چھُ حسن شاہَس رٕژ رٕژ مشہوٗر کٔشیٖرِ ہُنٛد۔ ژوٗرمِس ڈَبَس منٛز چھُ لیٖکھِتھ توٲریٖخ دان، کٲم کران، کامہِ کران، گورنر تہٕ مول تہٕ مہراج۔ یِم چھِ رلاوٕنۍ اَسہِ۔ گۄڈٕنٮ۪تھ چھُ حسن شاہ۔ گۄڈٕنیُک چھُ حسن شاہ اوس مشہوٗر توٲریٖخ دان۔ مۄکلیو گۄڈٕنیُک۔ پَتہٕ چھُ دوٚیِم لارَن صاحب۔ لارَن صاحب اوس رٕژٕ رٕژٕ کامہِ کران۔ وۄنۍ گوٚو ترٛیٚیِم، وزیٖر پنُن اوس کٔشیٖرِ ہُنٛد گورنر۔ ژوٗرِم، حٲفظ غلام رسوٗل شِوا اوس حسن شاہَس مول۔ رٔنبیٖر سِنٛگھ۔ رٔنبیٖر سِنٛگھ اوس کٔشیٖرِ ہُنٛد مہراج۔ مۄکلیو یہِ۔ سٔتِم کوسچن۔ حسن شاہ خٲمی سٕنٛد توٲریٖخس مُتعلق لیکھِو پانٛژھ جملہٕ۔ اَسہِ چھُ لیکھُن اَتھ مُتعلق پانٛژھ جملہٕ۔ وۄنۍ لیکھو أسۍ اَتھ پانٛژھ جملہٕ۔ حسن شاہَس چھُ کٔشیٖرِ ہُنٛد توٲریٖخ فارسی زبٲنۍ منٛز لیوٗکھمُت۔ أمۍ سٕنٛدۍ اَتھ توٲریٖخس چھِ تاریخ حسن وَنان۔ یہِ چھُ روزان حصن پٮ۪ٹھٕ مُشتمِل۔ گۄڈٕنِکِس حصس منٛز یہِ چھُ ژورَن حصن پٮ۪ٹھ مُشتمِل۔ گۄڈٕنِکِس حصس منٛز چھُ کٔشیٖرِ ہُنٛد جغرافی لیکھنہٕ آمُت۔ دوٚیمِس حصس منٛز چھُ پرٛانٮ۪ن زمانہٕ کٮ۪ن بادشاہن تہٕ لوٗکن ہُنٛد حال باونہٕ آمُت۔ ترٛیٚیِمِس حصس منٛز چھُ اولیاہن تہٕ اِنسانن مُتعلق زانکٲری۔ تہٕ ٲخرِس حصس منٛز چھُ کٔشیٖرِ ہٕنٛدٮ۪ن فارسی شٲعرن ہٕنٛز مۄختصر زان لیکھنہٕ آمٕژ۔ باقی والسلام۔